پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ فاشسٹ مودی حکومت کہِ طرفہٕ چھُ کٲشرِس عوامس خلاف انتقٲمی کاروٲیی دۄہ کھۄتہٕ دۄہ تیز سپدان، تِکیازِ کٲشُر عوام چھُنہٕ بھارتس برونٛٹھ کنہِ سرنڈر کرنہٕ خٲطرٕ کُنہِ تہِ صورتہٕ تیار۔ کٲشُر عوام چھُ زانان کہِ سون حق چھُ عالمی سطرس پٮ۪ٹھ تسلیم آمُت کرنہٕ تہٕ بھارتن چھُ حقہِ آزٲدی دِنُک کٲشرِس عوامس سۭتۍ وعدٕ کوٚرمُت۔ یِہوٚے وجہ چھُ کہِ پٔتمیو 76 ؤرِیو پٮ۪ٹھ چھُ کٲشُر عوام مُختٔلِف سطرن پٮ۪ٹھ بھارتی غٲصبیت تہٕ جبرس خلاف پنٕنۍ مزاحمت جٲری تھٲوِتھ، یتھ خلاف زنہٕ بھارتی حکومت پرٛٮ۪تھ دورس منٛز انتقٲمی کاروٲیی تیز آیہِ کران۔ کٲشرِ عوامٕچ زٔمیٖن یا چھِ وولوِتھ نِنہٕ یِوان، نتہٕ چھِ حیٖلہٕ بہانو تحت ضبط کٔرِتھ کٲشِرۍ چھِ پننہِ زٔمیٖن جایداد نِش محروٗم یِوان کرنہٕ۔ پُنچ تہٕ شُپینس منٛز آیہِ بیٚیہِ ژورن مقٲمی کٲشرٮ۪ن زٔمیٖن ضبط کرنہٕ۔ یِتھ کٔنۍ چھِ وٕچھان کہِ 5 اگست 2019 پتہٕ یوکُن چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز ہتہٕ بٔدٮ۪ن کٲشرٮ۪ن ہٕنٛز زٔمیٖن جایداد ضبط آمٕژ کرنہٕ، یِم زن ییٚمے کٔشیٖرِ ہٕنٛدۍ بسکیٖندر چھِ۔ بھارتی حکومت چھِ انتقٲمی کاروٲیی تحت امہِ مذموم پالیسی دۄہ کھۄتہٕ دۄہ تیز کران، تاکہِ کٲشُر عوام سپدِ بے بس تہٕ گژھِ بھارتس برونٛٹھ کنہِ سرنڈر کرنہٕ خٲطرٕ تیار۔ الغرض، بھارتٕچ فاشسٹ حکومت چھِ أکِس منظم کاروٲیی تحت مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز پنٕنۍ نوآبادیٲتی وٲردات ورتاوان، تاکہِ ریاستُک مسلم تشخص تہٕ ییٚتِچ مسلم شناخت سپدِ ختم تہٕ غٲر ریاستی ہیٚنٛدۍ یِن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز آباد کرنہٕ، ییٚمہِ سۭتۍ زن یِنہٕ وٲلِس وقتس منٛز ریاست جوٚم تہٕ کٔشیٖر آسٲنی بھارتُک حصہٕ قرار یِیہِ دِنہٕ۔ مگر کٲشُر عوام چھُ پننہِ حقہِ آزٲدی ہٕنٛدِس حصوٗلس پٮ۪ٹھ کاربند روٗزِتھ یہِ واضح کران کہِ أسۍ دِمو پنُن those نداش، مگر بھارتس برونٛٹھ کنہِ کرو نہٕ کُنہِ تہِ صورتہٕ سرنڈر۔